چوروں نے جنوبی کشمیر کے ترال کے رزاق شاہ علاقے میں ایک گاؤ خانے سے تقریباً آٹھ بھیڑیں چوری کر لیں، جس سے گھر والے شدید پریشانی میں مبتلا ہو گئے۔ اہل خانہ کا کہنا ہے کہ چوری گزشتہ شام ہوئی اور انہوں نے فوراً چوروں کا پیچھا بھی کیا، لیکن چور آٹھ بھیڑیں لے جا چکے تھے، جبکہ دو بھیڑیں راستے میں ہی چھوڑ گئے تھے۔ اہل خانہ نے بتایا کہ انہوں نے اس واقعے کی رپورٹ پولیس اسٹیشن میں درج کرائی ہے اور مطالبہ کیا کہ پولیس اس کیس کی تحقیقات کرے تاکہ ملوث افراد کا پتہ لگایا جا سکے۔ السلام علیکم۔ بسم اللہ الرحمن الرحیم۔ أسۍ حظ چھِ گُزٲرِش کران، اَسہِ حظ چھِ ژوٗر گٔمٕژ، اَسہِ تیٖر چھِ کینٛہہ ژوٗرِ نِمٕتۍ۔ شامچہِ 7 ٹُو 7:30 أتھۍ درمیان چھِ ژوٗر گٔمٕژ۔ تہٕ بہٕ اوسُس گرِ، بیٚیہِ جایہِ چھُس بہٕ تٔتی بسان، گرِ رژھ کھنٛڈ دوٗرٕے۔ تہٕ ییٚتہِ چھِ مےٚ گرِکۍ بسان، ییٚتہِ ژوٗر چھِ گٔمٕژ۔ اَتہِ تھَس کٔر اَسہِ کٲم، مےٚ آو شامَس فون، بہٕ چھُس بَتہٕ کھٮ۪وان۔ اَمہِ ساتہٕ آسہٕ لگ بگ 8، ییٚلہِ مےٚ گرِکیو کوٚر فون۔ مےٚ مۄکلو بَتہٕ کھٮ۪تھ، مےٚ تُل فون تہٕ اَتہِ تُل مےٚ بٮ۪نتھٕرَن، دوٚپُن، "اَسہِ نِکھ تیٖر سٲری ژوٗرِ۔" بہٕ آس دَیے واپَس تہٕ یورٕ وٕچھ مےٚ شور نیٚبٕرۍ کِنۍ۔ تہٕ اَتہِ وٕچھ مےٚ فادر تہِ نٮ۪بر، مَدر تہِ نٮ۪بر، یہِ سِسٹَر چھِ مےٚ، یہِ تہِ اوس اوٗرۍ نٮ۪بر۔ اورٕ ٲسۍ أسۍ گَبہِ زٕ پَکان واپَس، یِم آسہٕ شاید یِمَن ژَجمَژ۔ باقٕے چھِ ٲٹھ تیٖر، تَتھ پٮ۪ٹھ چھِ شِکَم دار گَبہِ شےٚ، بیٚیہِ چھِ بٔڑۍ کَٹھ زٕ۔ یِم ٲسۍ یِم ہیوٚر کُنُے اوٗرۍ نِمٕتۍ ہیوٚرُے۔ أسۍ چھِ وۄنۍ کران، اَتہِ حظ کوٚر یِمو واریاہ شور، مگر أسۍ لٔگۍ بیٚیِس اَنٛدَس آوٕرۍ، یِم ٲسۍ یِم اَپور تٲرمٕتۍ بَجوٲنۍ روڈَس کُن، اَپٲری بٔرمٕتۍ گاڑِ شاید، لگ بگ یوٚتام مےٚ پَنُن انداز چھُ۔ أسۍ حظ چھِ وۄنۍ گُزٲرِش کران اَکٲے، ترٛال SHO، DSP SHO، اونٛتۍ پور SSP یَس، أسۍ چھِ گُزٲرِش کران تِم کَرِہَن اَتھ منٛز اَسہِ مدد، تعاوُن کَرِہَن، یِم نیرِہَن اَسہِ نٔنۍ، یِم کوٚت گٔے اَسہِ، یہِ ژوٗر نیرِ ہا بیٚیہِ نوٚن اَسہِ۔ کیٛازِکہِ یہِ نہ حظ چھَنہٕ آز صُبحَس کَرن، اگر وٕنکٮ۪س اَتھ سۭتۍ کوٚر نہٕ یِمَن اَتھ پٮ۪ٹھ کٲشِر پٲٹھۍ تحقیٖقات کٔرٕکھ نہٕ، صُبحَس ہیٚکن اِنسانَس سۭتۍ تہِ کٔرِتھ، صُبحَن ہیٚکہِ اَسہِ ییٚتَس بیٚیِس سۭتۍ تہِ کٔرِتھ۔ 7:30 آسہٕ شامچہِ، بہٕ اوسُس أنٛدرٕ کَنۍ، بہٕ درٛاس أنٛدرٕ نٮ۪بر بَتہٕ کھٮ۪تھ تہٕ یوٚتَن ووتُس، ییٚتہِ وٕچھُم یہِ دروازٕ، یہِ یَلَے، یہِ دروازٕ تہِ تہٕ ہُہ تہِ۔ کیٛاہ وٕچھُم؟ تیٖرانُک تہِ یہِ تہِ۔ أتھۍ سۭتۍ دروڑیوس بہٕ یَپٲرۍ، نۄمَن کوٚرُم اَندَر کُن آو، بہٕ ووتُس ہوٚتَن ہیٚرٕ کَنۍ، اَتٮ۪ن چھُ سکوٗل۔ اَتٮ۪ن وٕچھ مےٚ گَبہِ زٕ تہٕ باقٕے نہٕ اورٕ کِہیٖنۍ، ژورَن نِمٕتۍ۔ یِم آسہٕ گَبہِ، اَوا، یِم ٲسۍ 10۔ کٔژ ٲسۍ؟ یِم آسہٕ گَبہِ ٲٹھ تہٕ کَٹھ زٕ۔ اَتہِ ٲسۍ یِم، نۄم ٲسۍ زٕ یَس تہٕ تِم آسہٕ باقٕے ٲسۍ۔ پَتہٕ کَریو اَسہِ ہیوٚر کُن ٹانٛگُر وانٛگُر۔ اَتہِ لوٚگ دھوکہٕ، اَتہِ اوس کُس تام دِوان مٔنٛزۍ کرٛٮ۪کہٕ ہے، تِم گٔے چھان کِنۍ تہٕ تِم چھِ کٔرمٕتۍ أتھی یَپور۔ College roads. College roads. أسۍ گٔے تور پَتہٕ تھانَس پٮ۪ٹھ، تَتہِ تھوٚو FIR تٔتھۍ ژٔٹِتھ۔ گُزٲرِش چھِ یِہوٚے، اَتھ گوٚژھ تحقیٖقات گژھُن۔